نوکیا موبایل چھُے میانہِ ناو سۭتۍ مۄچھے، بیٹری ڈی مۄچھے بال یارو، بیٹری ڈی مۄچھے بال یارو۔ السلام علیکم۔ وعلیکم السلام۔ ژٕ چھُکھا ٹھیٖکٕے؟ بس ہو ٹھیٖک، ژٕ بوزناو۔ کیٛاہ لٲگۍ مےٚ ژےٚ خٲطرٕ، مےٚ دوٚپ ژٕ کھٮ۪کھ، کیٛازِ اُمید ہٮ۪تھ آوُس، اُمید ہٮ۪تھ۔ اَصٕل کوٚرُتھ، اَصٕل۔ بیٚیہِ؟ ہلم چھیٖن، ہلم دٲرِتھ۔ وۄنۍ کھا کیٛازِ؟ رَٹھ کیلہٕ ہلمَس منٛز۔ نہ، یِم دِتی یورے مےٚ۔ بیٚیہِ کیٛاہ گژھِ؟ راتھ اوسُس بوزان۔ وَن، وَن۔ اَتہِ ووٚنُم اشتیاق صٲبن۔ دوٚپُن، ژٕ گژھکھ تٔمِس نِش، 10 رۄپیہِ نہ دِکھ تہٕ سُہ دِیی نمبر اکھ۔ رانگ نمبرا دیُت مےٚ کُنہِ جایہِ، کرہا بہٕ تہِ کتھا باتھا۔ بہٕ گوس ختم، بہٕ گوس ختم۔ ختم؟ وُنہِ چھُکھ موٚنٛڈُے؟ نہ، بہٕ چھُس، یہِ گٔے پام۔ ژٕ چھُکھ موٚنٛڈُے، ژٕ نہ لگکھ نہٕ مےٚ موٚنٛڈُے۔ کر وۄنۍ کٲم، کر وۄنۍ مہربٲنی، کیٛازِ ژےٚ چھُے ٹیلنٹ اتھ منٛز۔ او ہم کے شادی کریں گا۔ بہٕ نہ دِمے نہٕ نمبر۔ کیٛازِ؟ نہ یارا، بہٕ نہ دِمے نہٕ نمبر۔ کیٛازِ نہٕ؟ اَکٕے کَتھ، نہ۔ یِہوٚے چھُ گوٚو یار۔ یار، کیلہٕ أنہِ ژور، یہِ وٕچھ تہِ۔ کیلہٕ ہاو؟ اَوَے۔ آز أنۍ مےٚ ژور۔ پگاہ دِمے، پگاہ کھیٛاناوَے کینٛہہ نٮ۪برٕ۔ کیٛاہ پگاہ کھیٛاناوَے؟ یی زِ مےٚ نِش۔ پیٖزا کھیٛاناوَے کَو، یُس ہُہ چھُ آسان بوٚڑ پَہہ، خبر کیٛاہ چھِ وَنان تَتھ؟ کیٛاہ چھِ تَتھ وَنان؟ ریسٹورنٹَس پٮ۪ٹھ نِمَس۔ ریسٹورنٹَس پٮ۪ٹھ۔ وۄنۍ آسہِ ہا مےٚ پوٚرمُت نا۔ اَتھ ووٚن پرٛانیو، دوٚپُن، ان پڑھ کے مانگے۔ ان پڑھ، ژٕ چھُکھٕے ان پڑھ۔ وۄنۍ وَنے مےٚ ژٕ اَکھ کَتھ۔ پان دِوان اوس۔ ژٕ چھُکھ پامَن لایق، ژےٚ کٔرٕتھ مےٚ بے عزتی اوترٕ تہِ۔ مُدعے پہ آنا، مُدعے پہ۔ ژٕ وات وۄنۍ مُدعس پٮ۪ٹھ۔ دِکھا وۄنۍ۔ کُس، کٔمِس مُدعس پٮ۪ٹھ؟ تو دِ معٲفی۔ مُدعا، مُدعا۔ مقصدٕچ کَتھ، مقصدٕچ کَتھ۔ مقصدٕچ کَتھ۔ وَن ژٕ، وَن ژٕ، وَن ژٕ روز۔ کَر تہٕ نمبر آسی ڈایل، بہٕ تہِ وٕچھِ ہا۔ ہم کے شادی کریں گا۔ بہٕ کَرٕ، پانے کَرا بہٕ کَتھ؟ کِنہٕ ژےٚ چھُے کانٛہہ؟ نہ، بہٕ کَرے کوٚر کَتھ نا۔ نہ، مےٚ سۭتۍ کَرنایَکھ نا۔ مےٚ سۭتۍ کَرنایَکھ۔ وۄنۍ تہِ منٛگَے۔ ژٕ کَر، بہٕ دِمَے 200 دِمَے، بیٚیہِ کھیٛاناوَے نا کینٛہہ، ووٚنُے نا۔ زبان چھِ آسان کانٛہہ چیٖز، پَتہٕ آسی مےٚ تورٕ فون کَران۔ اچھا، اچھا، کَرِ کھا تیٚلہِ؟ آ، بِلکُل کریں گا۔ لیکھ 99۔ نہ، أتھۍ منٛز کَر، اَمی منٛز کَر۔ لیکھ، لیکھ نمبر، بہٕ کَرٕ کَتھ۔ مگر ژٕ ہیٚچھنٲوزِ مےٚ کیٛاہ چھُ وَنُن، ہاں؟ او ہم کے شادی کریں گا۔ ہیلو۔ السلام علیکم۔ ہے، تُہۍ چھِو حظ ٹھیٖک؟ صحت چھا حظ ٹھیٖک؟ ہے، تُہۍ ما چھِو گاسہٕ کٕنان؟ نو، کُس چھُکھ لایان؟ ژےٚ نہ چھُے تَگان، مےٚ ووٚنُے اوترٕ، ژےٚ نہ ژےٚ تَگان یہِ کَتھ کَرٕنۍ۔ نو، وۄنۍ کَر، ہیٚچھناو، کیٛاہ چھُس وَنُن؟ پرٛار۔ بہٕ چھُس ژےٚ ہیٚچھناوان۔ وَن ہیلو۔ ہے نہ حظ، ہے، کیٛاہ چھَکھ ژٕ وَنان؟ ہے دیدی، ہے۔ وٲے، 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 ژےٚ چھُکھ کیٛاہ؟ دیدی۔ پرٛار گوٚو، نو؟ دیدی کیٛاہ؟ پرٛار، پرٛار، پرٛار۔ ہیلو۔ اوا، اوا۔ ہم کے نام؟ میرے نام ہے عبدالغنی۔ ژٕ چھُکھ یِہوٚے فنی۔ کیٛاہ فنی؟ ژےٚ نہ چھے تَگان کَتھ۔ او، مےٚ چھُ عبدالغنی ناو، آدھار کارڈ ما ہاوٕے؟ 10 رۄپیہِ نہ رَٹَکھ۔ ژٕ ہیٚچھناو مےٚ کَتھ کَرٕنۍ۔ رَٹ، رَٹ 20 رۄپیہِ، رَٹ 20 رۄپیہِ۔ ہیٚچھناو وۄنۍ، وۄنۍ ہیٚچھنٲوزِ، آو۔ رشوت کا پیسہ ہے نا لالا۔ ہیلو۔ یہِ کیٛاہ وَنان؟ دَپان، کام کا کیا کرتا ہے آپ؟ کام؟ ہم کے کام؟ ایک سیکنڈ، ایک سیکنڈ۔ اے محمد عبداللہ، ژٕ کر حظ کٲم، اَسہِ چھِ یہِ گٲڑۍ نا، یہِ تھاوُن پارکِنٛگ منٛز اَندر کُن۔ ژےٚ چھُ یہِ پَے؟ ہاں۔ کَمٕے کَمٕے گژھِ وَسُن اِنسان نا۔ ہاں۔ ژٕ چھُکھ کھسان زیادَے ہیوٚر، کیٛاہ گوٚوُے ژےٚ؟ کَمٕے چھُو وَنُن۔ کَمٕے کَمٕے۔ مگر أمِس ما چھِ پَے، یِمَن چھِ یِم تٔکی تہِ کِرایَس پٮ۪ٹھ آسان۔ أسۍ ٲسۍ سٲلِم چھِ کِرایَس پٮ۪ٹھ، اَسہِ کیٛاہ چھُ وَنان؟ أسۍ ٲسۍ کِرایَس پٮ۪ٹھ۔ یہِ ہاو بوزی، یہِ ہاو بوزی۔ ژٕ کیٛاہ وَسان؟ ژٕ حظ چھُکھ اَسان مےٚ، ژٕ حظ چھُکھ دِوان مےٚ ہے، ژےٚ نا تَگی نہٕ کَتھ کَرٕنۍ، وۄنۍ بہٕ ہاوَے کَتھ کِتھ پٲٹھۍ۔ دِن پھسٲیِتھ، دِن پھسٲیِتھ۔ وۄنۍ ؤسۍ، وۄنۍ ؤسۍ، دِن پھسٲیِتھ۔ بہٕ لاگَے رانٛگ نمبر۔ ہیلو۔ اے ہم کے شادی کروں گا۔ اِنسانَس، اِنسان چھُس کَتھ کَران، تُہۍ چھِو وَنان تُہۍ کٔمِس کوٚر فون؟ ہم کے شادی کرے گا۔ اچھا، اچھا، بہٕ کَرے شامنَس فون، ہاں؟ فون تُلۍ زیو، بہٕ چھُس آوُر فِلحال۔ وٕچھتو، وٕچھتو، نَتہٕ چھِ کَران کَتھ۔ نہ، نہ، وۄنۍ کَرٕ بہٕ، وۄنۍ کَرٕ بہٕ۔ یِتھَے پٲٹھۍ۔ دِ، دِ نمبر، نمبر دِ، نمبر۔ یِم ژٕ چاینٕے کَرے فون، چاینٕے سُہ آسہِ مےٚ کَران اورٕ چَنٛگ چَنٛگ چُنٛگ چُنٛگ چَنٛگ چَنٛگ چِنٛگ چَنٛگ۔ بیٚیہِ ژٕ کیٛازِ یِمَن پنٛجٲبۍ کورٮ۪ن کَران فون؟ کٔشیٖر چھِ نا، کٔشیٖر چھا کاہے گَرٕ؟ مگر بِہار تہِ ناو چھُنہٕ ژورے گَرٕ۔ یہِ حظ چھُس رِنٛگ ٹیوٗن۔ یہِ وٕچھ رِنٛگ ٹیوٗن کیٛاہ چھُ؟ سیارے تو تو بدلا نہیں۔ او، ما کر اَمیُک۔ ہیلو۔ یہِ حظ چھُ لٔڑکی، یہِ حظ چھُ لٔڑکی۔ یہِ حظ چھُ لٔڑکی۔ نو، مےٚ ہیٚچھناو کیٛاہ چھُ وَنُن۔ ژٕ وَن زورٕ، یہِ حظ چھُ میوٗٹ تھوٚمُت مےٚ۔ یہِ وَنہِ آپ کون ہو؟ یہِ وٕچھُو نا کیٛاہ وَنہِ۔ ہیلو۔ تو سلام، سلام کوٚر أمۍ۔ أمۍ کوٚر سلام۔ ژٕ رَٹَکھ وۄنۍ 200، ژٕ رَٹَکھ وۄنۍ 200۔ 200 برابر، برابر، برابر۔ وعلیکم، وعلیکم، ہم کے، میرے، کیٛاہ چھُ وَنان أمِس؟ کیٛاہ چھُ وَنان؟ لٲزِن، نہ، نہ لٲزِن۔ یہِ حظ چھِ کَران سلام علیکُم، مےٚ کیٛاہ چھُ وَنُن؟ دَپُن وعلیکُم السلام۔ وعلیکم السلام۔ ژےٚ چھُے اَپزُے یوتَن وَنُن۔ پوٚز چھُے وَنُن کینٛہہ۔ ناو تہِ ؤنۍ زِ نہٕ پوٚز۔ کینٛہہ ؤنۍ زِ نہٕ پوٚز۔ ٹھیٖک۔ اَپزُے یوتَن۔ زیوٗٹھ حظ، زیوٗٹھ اَپُز۔ زیوٗٹھ ہو؟ زیوٗٹھ اَپُز ؤنۍ زِ۔ پرٛار، مےٚ کوٚر میسیج، بات کرو نا پوٗتری۔ ہیلو۔ ہاں، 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 ہاں۔ یہِ کیٛاہ وَنان؟ کٔمِس کوٚرُس فون؟ ژٕ کیٛازِ چھُکھ فون کران؟ یہِ چھُے نا یہِ امیٖن شاہ، یُس اَتھ موجیَس سۭتۍ چھُے آسان امیٖن شاہ۔ مےٚ حظ کریو أمۍ سٕے فون، یہِ حظ گوٚو شاید تُہۍ کٕم حظ چھُو؟ آ، بہٕ حظ گوٚوُس یُس ادانی چھُنا، اڈانی، امبانی۔ سۭتۍ چھُ مےٚ یارا۔ یُس یہِ امبانی چھُنا، امبانی، یہِ گٔیو مےٚ پِتُر بوے۔ اوا، اوا، اوا۔ یُس یہِ سورُے تُہۍ ریچارٕج چھُو نا کران جے کے یَس منٛز، جموں کشمیٖر، یہِ چھُ واتان میٲنِس اکاونٹس۔ ٹھیٖک چھُو؟ کل چون چھُ ٹھیٖک۔ تیٚلہِ کیٛاہ ہاو؟ کر تہٕ ریچارٕج وۄنۍ، کر وۄنۍ ریچارٕج گوٚو۔ ژٕ وٕچھ، وٕچھ زِ وۄنۍ کیٛاہ وَنی۔ ہاں جی، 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 تُہۍ تہِ چھِو جِیو سِمٕے؟ آ، تۄہہِ مۄکلیوا ریچارٕج؟ نہ حظ، ٹھیٖک۔ تُہۍ چھِو، یہِ چھِ وَنان، دَپان، مےٚ کر ریچارٕج۔ اَسہِ اوس 20 رۄپیہِ ٲسِم ژےٚ۔ نہ حظ، مےٚ چھِ اکاونٹس گٔمٕتۍ تِم رۄپیَس 2-3 کرور نا، تَتھ چھِ گٔمٕژ لِمِٹ ایکسیٖڈ ہیوٚر کُن۔ تہٕ کیٛاہ کَرو وۄنۍ؟ آ، وَلہٕ حظ، بہٕ حظ ژھٕنو کٔرِتھ، مہ حظ ہےٚ ٹٮ۪نشَن، مہ حظ ہےٚ ٹٮ۪نشَن۔ تو مےٚ ٲسٕے رِکاڈِنٛگ تھٲومٕژ، یہِ آو ترٛایہِ وٕنۍ تھانَس منٛز۔ امیٖن، کیٛاہ چھِ تٔمِس وَنان؟ امیٖن شاہ ہو؟ أمِس چھِ وَنان امیت شاہ۔ اچھا، امیت شاہ۔ امیت شاہ۔ چلو وۄنۍ کینٛہہ تہِ، ہاں؟ ژےٚ چھُے پَے۔ آ۔ ژٕ کر کٲم، ژٕ تھاو مےٚ خٲطرٕ تیار اَتہِ نمبر اکھ اَصٕل پَہَم، بیٚیہِ یِمَے اورٕ، بہٕ اَنَے کھٮ۪نہٕ خٲطرٕ تہِ کینٛہہ، ہاں؟ بیٚیہِ یِمَے بہٕ ٹیوٗشَن پٔرِتھ۔ ٹھیٖک چھو؟ توٚتام کَرَے بہٕ فون۔ پھساوُن لٔڑکی اَصٕل پَہمَتھ، مگر تٔمِس ؤنۍ زِ میونُے سورُے بایو ڈیٹا، نمبر تہِ تھٲیزِ میونُے۔ زٕ سِم چھِنہ، اَکھ چھِ میٛٲنۍ، اَکھ چھِ چٲنۍ۔ ٹاٹا، باے باے۔ یوں گئیں گا، یوں آئیں گا۔ جلدی کٔرۍ زِ، ہاں؟ چلو، یہِ تہِ گوٚو۔ وۄنۍ کَرو فون، ہا؟ ہیلو۔ السلام علیکم۔